چھُنا؟ تۄہہِ سارنٕے چھُنا باسان، تۄہہِ سارنٕے چھُ تہِ یا؟ بایبل چھُ ونان زِ سٲنۍ رٲچھ کرنہٕ باپتھ چھِ فرشتہٕ آسان، مگر مےٚ چھُ یقین زِ شیطان چھُ سون دُشمن۔ سُہ چھُ اَسہِ أنٛدۍ پٔکۍ روزان تہٕ ناپاک روحن سوزان۔ اَسہِ چھِ پَے زِ تٔمِس چھُ اَسہِ اَپُز وَنُن خۄش کران۔ تۄہہِ چھا یہِ پَے زِ شیطان چھُ اَپزیور؟ تَمہِ پَتہٕ تہِ چھِ أسۍ واریاہَن اَپزَن پٮ۪ٹھ یقین کران۔ اَسہِ چھِ یہِ پَے زِ سُہ چھُ اَپزیور۔ بہٕ ہٮ۪کہٕ نہٕ زانٛہہ تہِ سۄ زنان مٔشرٲوِتھ، یۄس زَن وَدان وَدان مےٚ نِش آیہِ۔ اوہ، تٔمۍ ووٚن زِ جویِس، بہٕ چھَس پریشان۔ مےٚ پرُژھ تٔمِس، کیٛاہ دٔلیٖل چھِ؟ تٔمۍ ووٚن، شیطان چھُ مےٚ واریاہ اَپُز وَنان۔ مےٚ پرُژھ تٔمِس، شیطان چھُے ژےٚ اَپُز وَنان؟ ہاں۔ تہٕ ژٕ چھَکھ پریشان؟ مگر کیٛاہ ژٕ چھَکھ زانان زِ سُہ چھُے سورُے اَپُز وَنان؟ تٔمِس آو غش۔ اوہ۔ کُنہِ وقتہٕ چھِ اکھ تصویٖر ساس بدٮ۪ن لفظو کھۄتہٕ بہتر سمجھٲوِتھ ہٮ۪کان۔ تۄہہِ چھا پَے زِ ییٚمہِ ہفتٕچ میٖٹِنٛگ چھِ ذہنی حالات تہٕ رۄخس پٮ۪ٹھ، ذہن پٮ۪ٹھ أکِس تعلیٖمہٕ ذٔریعہٕ۔ اَمہِ باپتھ ہیٚچھناوو بہٕ تۄہہِ از ذہنس مُتعلق۔ ذہن تہٕ ذہنی حالاتن مُتعلق۔ ؤلِو ہیٚچھو۔ ذہن، ذہن، ذہن۔ ژےٚ چھی نا باسان، ژٕ چھکھ ذہن کِس جنگ کِس مٲدانس مُتعلق واریاہ کینٛہہ ہیٚچھناوان؟ لوٗکھ چھِ امہِ سۭتۍ واریاہ تنگ آمٕتۍ، جویِس، واریاہ تنگ۔ بے شک، بہٕ چھَس ذہنس مُتعلق واریاہ کینٛہہ ہیٚچھناوان، مگر اصلی چھِ سٲنۍ سٲری مسلہٕ اتی پٮ۪ٹھ شروٗع گژھان۔ اوے آو مےٚ یہِ خیال زِ خۄدا اوس یژھان بہٕ گژھٕ اتھ موضوعس پٮ۪ٹھ ہیٚچھناوٕنۍ۔ یاد تھٲیِو، اَسہِ پَزِ نہٕ یِمن کتھن کُن بالکل زوٚن دیُن۔ تۄہہِ توٚروٕ فِکرِ؟ کیازِکہِ سانہِ باپتھ چھُ ضروٗری زِ أسۍ روزو پننہِ سمجھدٲری منٛز۔ پٔزۍ پٲٹھۍ، جویِس۔ ژےٚ چھی باسان لوٗکھ سمجھن چانہِ یِم کتھٕ تہٕ ہیٚچھن کینٛہہ؟ ژٕ چھکھ پوٗرٕ پاگل۔ اوہ، بہٕ چھَس پٔزۍ پٲٹھۍ یہِ وۄمید کران زِ لوٗکھ کرن میانہِ یتھ شیٚچھِ پسند۔ مگر وۄنۍ زن ہیوٚتُن مےٚ تہِ شک گژھُن۔ مگر تمہِ پتہٕ کرٕ بہٕ کوٗشش۔ خۄداے سُنٛد کرم گژھِ آسُن۔ مےٚ چھُ یقیٖن، از یوٗتاہ یوٗتاہ تہِ بہٕ تۄہہِ خۄداے سُنٛد وعدٕ ونو، تۄہہِ میلہِ آزٲدی۔ ژےٚ وُچھتہٕ، ژےٚ گٔیی 4 مِنٹ وُنہِ ہیٚچھناوان تہٕ ترٛےٚ لوٚگ درٛاے۔ ہوٚتٮ۪تھ بِہِتھ زٕ شۄنٛگۍ گۄڈَے۔ اکھ کتھ بوز بیٚیہِ۔ یہِ ژےٚ پۄشاک چھُے نا ژھُنمُت، سُہ چھُ بڑٕ خراب۔ مگر مےٚ کۭژاہ محنت کٔر امہِ باپتھ زِ وۄنۍ چھَس نہٕ بہٕ بالکل تہِ زانان۔ اکھ مِنٹ، اکھ مِنٹ، ٹھٔہرِو۔ میٲنۍ کِنۍ پزِ اَسہِ پتھ کُن گٔژھِتھ واپس یہِ میٖٹِنٛگ شروٗع کرٕنۍ۔ کۭتیاہ چھِ یژھان زِ دُبارٕ گژھِ شروٗع یِنۍ کرنہٕ تہٕ شیطانس گژھِ تٔمۍ سٕنٛز اوقات یِنۍ ہاونہٕ؟ آمیٖن۔ مےٚ اوس تۄہہِ ووٚنمُت، از ہیٚچھناوو بہٕ تۄہہِ ذہنس مُتعلق۔ ذہن، ذہن، ذہن۔ ژٕ چھکھ ذہنس مُتعلق کینٛہہ زیادَے ہیٚچھناوان۔ نہ، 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 بالکل نہ۔ لوٗکھ چھِ امہِ سۭتۍ تنگ آمٕتۍ، جویِس۔ نہ، نہ، نہ۔ واریاہ تنگ چھِ آمٕتۍ۔ نہ، بہٕ چھَس نہٕ یہِ مانان زِ بہٕ چھَس ذہنس مُتعلق واریاہ ہیٚچھناوان، کیازِکہِ ذہن چھُ سون ساروی کھۄتہٕ بوٚڑ مسلہٕ۔ ذہن چھُ اکھ جنگُک مٲدان۔ یہِ تہِ أسۍ سونٛچان چھِ، تہِ چھِ أسۍ بولان، تہٕ بولُن چھُ سون رۄخ بنان، تہٕ سون یہِ رۄخ چھُ سٲنۍ ذہنی حالات بنان۔ ییٚمہِ ہفتہٕ ہیٚچھناوو بہٕ تۄہہِ ذہن، ٲس تہٕ ذہنی حالاتن مُتعلق۔ تہٕ اگر نہٕ ژٕ ییٚتہِ نیرکھ، ژےٚ پیٚیی یہِ بوزُن۔ وٕچھِو، مےٚ ہیٚچھ شیطانس بُتھِ ٹس دِتھ جواب دیُن۔ بہٕ دِمہٕ نہٕ وۄنۍ تٔمِس گۄڈٕنِکۍ پٲٹھۍ پنُن یقیٖن پھُٹراونہٕ۔ اَسہِ پزِ پننٮ۪ن سونٛچن مُتعلق ہٮ۪سہٕ روزُن، کیازِکہِ شیطان چھُ اَپزیور۔ پٔزۍ پٲٹھۍ، جویِس؟ کیٛاہ ژےٚ چھُے پٔزۍ پٲٹھۍ باسان لوٗکھ ہیٚچھن امہِ تعلیٖم سۭتۍ کینٛہہ؟ آ، پتہ چھُ۔ کِہیٖنۍ ہیٚچھن بِلکُل چھُ پتہ۔ لوٗکن ہٕنٛز زندگی چھِ بدلن واجیٚنۍ۔ ژھۄپہٕ کر۔ گژھ کھۄکھٕج کٔرِتھ تٔتھۍ زٔدِس منٛز ییٚتہِ پٮ۪ٹھ آمُت چھُکھ۔ میون یقیٖن چھُ تس منٛز تہٕ بہٕ چھَس مسیحس منٛز۔ تہٕ مےٚ چھُ یقیٖن زِ بہٕ کۄس چھَس۔ خۄدایَن چھُ مےٚ رۄتبہٕ دیُتمُت تہٕ مےٚ چھُ رٕژ شیٚچھ پرٛچار کرنُک بُلاو آمُت۔ اَمی باپتھ چھَسو بہٕ تۄہہِ وَنان، از یوٗتاہ یوٗتاہ تہِ بہٕ تۄہہِ خۄداے سُنٛد وعدُک پرٛچار کرٕ، تۄہہِ میلہِ آزٲدی۔ ژےٚ وٕچھ تہٕ، ژےٚ گٔیی تعلیٖم دِوان صرف 4 مِنٹ تہٕ ترٛےٚ لُکھ درٛاے۔ تِم کتھٕ، تِم کتھٕ۔ ہوٚتٮ۪تھ بِہِتھ زٕ شۄنٛگۍ گۄڈَے۔ بیٚیہِ یِم ژےٚ پَلو چھی لٲگمٕتۍ، تِم چھِ واریاہ رٔدی، واریاہ رٔدی۔ وٕچھ، مےٚ چھِ پنٕنۍ پَلو پسنٛد۔ مےٚ چھُ یقیٖن زِ بہٕ چھَس دانِشمنٛد تہٕ خۄدایَن چھُ مےٚ رۄتبہٕ دیُتمُت۔ تہٕ مےٚ چھُنہٕ بِلکُل یہِ باسان زِ مےٚ وٕچھِتھ چھُ باسان بہٕ چھَس بُڈِتھ برٛیٹھ گٔمٕژ۔ تہٕ بہٕ چھَس ورزِش کران، پننِس پانَس چھَس واتان۔ ژےٚ چھُے یہِ سورُے کھران شیطان۔ کیٛازِکہِ بہٕ چھَس نہٕ کُنہِ آرام کُرسی پٮ۪ٹھ بِہِتھ پننٮ۪ن بٮ۪مارٮ۪ن پٮ۪ٹھ أچھ پھِر ترٛاوان۔ تہٕ یِم تہِ لوٗکھ ییٚتہِ پٮ۪ٹھ درٛاے، آ، بہٕ چھَس تِمن لوٗکن باپتھ ونان زِ تِم روٗدۍ اَکہِ رٕژ شیٚچھِ نِش بے خبر۔ تِم روٗدۍ سٮ۪ٹھاہ بے خبر رٕژِ شیٚچھِ نِش۔ توٚتُے گژھ، ییٚتہِ پٮ۪ٹھ آمُت چھُکھ، عیسیٰ سٕنٛدِس ناوس سۭتۍ۔ وۄنۍ ؤنِو یہِ زِ کۭتیاہ سمجھ یہِ؟ ویسے چھِ میانہِ باپتھ واریاہ رُتبہٕ وٲلۍ انسان کٲم کران۔ مےٚ اوس تِمن یہِ اکھ ؤری برونٛہہ ووٚنمُت زِ مےٚ بنٲوِو اکھ شیطان، یُس بہٕ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ ترٛاوَن۔ یہِ چھُ أکِس مقناطیسس سۭتۍ جُڑِتھ۔ تِمو کٔر واریاہ جان کٲم۔ بہٕ چھَس یژھان زِ تُہۍ تٲرِو فِکرِ زِ شیطانس سۭتۍ لَڑ کرنٕکۍ چھِ زٕ طریٖقہٕ۔ تُہۍ ہیٚکِو تٔمِس پٮ۪ٹھ یقیٖن کٔرِتھ تہٕ غمگیٖن گٔژھِتھ، یا ہیٚکِو تُہۍ سُہ ہیٚچھِتھ، یہِ بایبل تۄہہِ ہیٚچھُن چھُو وَنان، تہٕ غلط خیال ترٛٲوِو۔ تہٕ تُہۍ ہیٚکِو سُہ ہیٚچھِتھ، یہِ عیسیٰ اوس کران، یعنی شیطانس جواب دیُن۔ یہِ چھُ لیٖکھِتھ، یہِ چھُ لیٖکھِتھ، یہِ چھُ لیٖکھِتھ۔ تُہۍ چھِو تسُنٛد وعدٕ زانان۔ تُہۍ ہیٚکِو عبادتُک استعمال کٔرِتھ، یہِ تٲکیٖد کرنہٕ باپتھ زِ دُشمن ہیٚکہِ نہٕ تۄہہِ مات دِتھ۔ امہِ باپتھ کرو بہٕ از تۄہہِ ذہنس مُتعلق کتھ۔ بہٕ منٛگہٕ معٲفی، کیازِکہِ سون ذہن تہٕ سٲنۍ خیال چھِ سٮ۪ٹھاہ ضروٗری۔ واریاہ لٹہِ یِم تہِ بُنیٲدی کتھٕ أسۍ زانان چھِ، أسۍ چھِنہٕ تِمن کُن ظۄن دِوان، کیازِکہِ اسہِ چھُنہٕ فِکرِ تران أسۍ کیٛاہ کرو۔ یِم مسلہٕ زن اسہِ ایٖزا چھِ واتناوان۔ ییٚتٮ۪تھ بِہِتھ کٲنٛسہِ انسانس چھا وُنہِ تہِ پننہِ ذہنس سۭتۍ کانٛہہ مسلہٕ؟ رومن 2:8-4 کُن پکو۔ ہے خۄداے، ہے خۄداے، از ییٚمہِ وعدٕ باپتھ شُکریہ۔ مےٚ چھُ یقیٖن زِ یِمن لوٗکن میلہِ آزٲدی۔ زِ اسہِ منٛز ترٛاو اصل قونوٗن زِ أسۍ پکو نہٕ جسمہٕ حساب، بلکہِ پکو روح کِس وننس پٮ۪ٹھ۔ یہِ کر پوٗرٕ۔ تہٕ خۄداے سُنٛد شُکریہ، أسۍ چھِنہٕ پرٛانٮ۪ن لیٖکھمٕتٮ۪ن ریٖتن تہٕ قونوٗنن پٮ۪ٹھ پکان، بلکہِ یِم ریٖت سانٮ۪ن دِلن منٛز لیٖکھِتھ چھِ۔ تہٕ اگر أسۍ روحس وتہٕ ہاوُتھ بناوو، روح ہاوِ اسہِ اصل وتھ۔ تہٕ أسۍ روزو روحس تابع۔ تہٕ أسۍ کرو سُہ سورُے پوٗرٕ، یہِ ضروٗری چھُ۔ ریٖتہِ حسابہٕ سانہِ زندگی گژھِ نہٕ جسمہٕ کٮ۪ن حُکمن تہٕ قونوٗنن تابع آسٕنۍ، بلکہِ گژھِ تِمن پاک روحن تابع آسٕنۍ۔ اسہِ پزِ روحس مُتعلق پکُن، اسہِ پزِ نہٕ جسمن تابع روزُن، اسہِ پزِ روحن قوبوٗ آسُن۔ امیُک مطلب گوٚو نہٕ یہِ زِ کہِ جسم کرِ نہٕ اسہِ سۭتۍ زانٛہہ تہِ کتھ، دباو ترٛاوِ نہٕ، اسہِ کرِ نہٕ وتھ راوراونٕچ کوٗشش۔ شیطان کرِ سانٮ۪ن ذہنن ہُنٛد استعمال۔ سون ذہن بنہِ سٲنۍ لفظ، سٲنۍ خیال تہٕ سٲنۍ لفظ چھِ سون رۄخ بنان۔ سون رۄخ چھِ سٲنۍ ذہنی حالات بنان تہٕ اسہِ پَے لگنہٕ برونٛہٕے چھِ اسہِ برونٛہہ کنہِ بٔڑۍ مسلہٕ آسان۔ أسۍ چھِ شیطانس یُتھ تیُتھ ونان تہٕ یہِ چھِنہٕ زانان زِ مسلہٕ کیٛاہ چھُ۔ أسۍ چھِنہٕ ذِمہٕ دٲری ہٮ۪وان۔ یہِ طے چھِنہٕ کران زِ پنُن ذہن تھاوو تتھ حالاتن منٛز، ییٚمہِ سۭتۍ اسہِ نوٚو جنم میلہِ۔ کیازِکہِ یِم جسمہٕ حساب چھِ پکان، تِمن چھِ تٔمۍ سٕنٛدٮ۪ن ناکار یژھن تابع روزُن آسان۔ تِم چھِنہٕ پنُن توجہ تِتھٮ۪ن چیٖزن دِوان، تِم چھِ ژھانٛڈان یِم زن جسمٲنی یژھٕ چھِ۔ سیٚز کتھ چھِ یہِ زِ تُہۍ چھِو جسمہٕ ذٔریعہٕ پکان، کیازِکہِ تُہُنٛد ذہن چھُنہٕ آسان روحس کُن، سُہ چھُ جسمس کُن آسان تہٕ جسمٲنی چیٖزن کُن۔ تہٕ یِم روحس مُتعلق چھِ پکان تہٕ روحن ہٕنٛدٮ۪ن یژھن چھِ تابع آسان، تِمن چھُ پنُن ذہن تِمن چیٖزن کُن لگاوان تہٕ تِمن چیٖزن ژھانٛڈان، یِم زن پاک روحس چھِ خۄش کران۔ یوٚتتھ ذہن چھُ گژھان، انسان چھُ تتھ پتہٕ گژھان۔ تُہۍ چھِو ذہنس پتہٕ پتہٕ پکان۔ مگر جویس، مےٚ چھُنہٕ پننِس سونچس پٮ۪ٹھ کانٛہہ تہِ قوبوٗ۔ تُہۍ ہیٚکِو قوبوٗ کٔرِتھ، پٔزۍ پٲٹھۍ ہیٚکِو کٔرِتھ۔ تۄہہِ چھُو یہِ سونچُن زِ تُہۍ کیٛاہ چھِو سونچان۔ تۄہہِ چھو تتھ مُتعلق رژھ کھنٛڈ کوٗشش کرٕنۍ شروٗع کرٕنۍ۔ تہٕ یتھ مُتعلق چھُنہٕ پرارُن زِ ہر لٹہِ گژھِ کانٛہہ کرشمہٕ، تۄہہِ پزن تِم غلط سونٛچ ترٛاوٕنۍ شروٗع کرٕنۍ تہٕ پانس صحیح سونٛچُن ہیٚچھناوُن۔ تۄہہِ پزِ اتھ پٮ۪ٹھ توجہ دیُن زِ کیٛاہ چھُ سپدان تُہنٛدٮ۪ن زندگین منٛز۔ یہِ تہِ انسانس سونٛچ چھُ آسان، تیُتھُے چھُ سُہ پانہٕ آسان۔ اگر أسۍ پننِس سونٛچس پٮ۪ٹھ قوبوٗ تھاوو، تہٕ اسہِ روزِ پننِس سونٛچنس پٮ۪ٹھ، سکوٗنس پٮ۪ٹھ، لطفس پٮ۪ٹھ تہِ قوبوٗ۔ تہٕ أسۍ ہٮ۪کو پننٮ۪ن واریاہن حالاتن پٮ۪ٹھ تہِ قوبوٗ کٔرِتھ۔ وٕچھِو، بہٕ چھَس نہٕ یہِ وَنان زِ جان سونٛچ سۭتۍ ہیٚکِو تُہۍ زندگی ہٕنٛدٮ۪ن ہر کُنہِ حالاتن پٮ۪ٹھ قوبوٗ کٔرِتھ، مگر میانہِ خیال چھُ ییٚمہِ وقتہٕ کانٛہہ مسلہٕ اَسہِ چھُ آسان، یِتھ پٲٹھۍ أسۍ سونٛچو تتھ مُتعلق، تیُتھُے چھِ أسۍ بولُن شروٗع کران، سُہ چھُ بوٚڑ مسلہٕ بڑان۔ سُہ چھُ تتھ بیٚیہِ تہِ بوٚڑ بناوان۔ اچانک یۄس کتھ بوٚڑ مسلہٕ اوس نہٕ سانہِ خٲطرٕ، سُہ چھُ بوٚڑ مسلہٕ بنان، کیازکہِ اَسہِ چھُنہٕ تتھ مُتعلق سونٛچُن تگان۔ صحیح طریقہٕ کیٛاہ ونو بہٕ تۄہہِ؟ مگر جویس، بہٕ چھَس لاچار۔ بہٕ چھَس نہٕ پننٮ۪ن سونٛچن پٮ۪ٹھ قوبوٗ ہٮ۪کان تھٲوِتھ۔ بہٕ چھَس تِمن برٛونٛہہ کنہِ بے بس۔ مےٚ چھُ یہِ کرُن مُشکِل باسان۔ بہٕ چھَس مجبوٗر۔ تیُتھ ہیوٗ کیٛاہ اکھ ستھ؟ کیازکہِ خۄدایَن چھُنہٕ اَسہِ خوفُک، بلکہِ ہٮ۪متٕچ، محبتٕچ تہٕ صبرٕچ روح بخشمٕژ۔ اکھ اصل ذہن، تہذیب، جذبات تہٕ پانس پٮ۪ٹھ قوبوٗ تھاونُک طریٖقہٕ بخشمُت، اکھ ذہین دٮ۪ماغ دیُتمُت۔ خۄدایَن چھُ اَسہِ طاقت دیُتمُت، تِمو چھُنہٕ اَسہِ خوفُک روح دیُتمُت زِ أسۍ کھوژو، سہمو یا نمو دُشمنس برٛونٛہہ کنہِ یا تِمن اپزن برٛونٛہہ کنہِ یُس سُہ اَسہِ وننٕچ کوٗشش چھُ کران، بلکہِ اَسہِ نِش چھِ تہذیب تہٕ پانس پٮ۪ٹھ قوبوٗ کرنٕکۍ جذبات آسان۔ تۄہہِ نِش تہِ چھُ تہذیب تہٕ پانس پٮ۪ٹھ قوبوٗ کرن واجیٚنۍ روح۔ وۄنۍ ؤنۍزیو نہٕ زانٛہہ تہِ، مےٚ منٛز چھُنہٕ بالکل تہِ تہذیب، چاہے امہِ باپتھ، اگر یہِ تہِ ضروٗری آسہِ، زِ اسہِ پیٚیہِ سٲرسٕے زندگی یہِ ونُن، اسہِ پزِ تی ونُن شروٗع کرُن، یہِ خۄدا چھُ ونان، تہٕ سُہ ونُن چھُ بنٛد کرُن، یہِ أسۍ چھِ سونٛچان، محسوٗس چھِ کران، یہِ لُکھ چھِ ونان، سٲنۍ دوست چھِ ونان، سٲنۍ مٲج چھِ ونان، مول چھُ ونان۔ اسہِ چھُ سُہ ونُن شروٗع کرُن، یہِ خۄدا چھُ اسہِ ونان، تہٕ تس سۭتۍ سہمت روزُن۔ یوٚدوَے یتھ دُنیاہس منٛز زٕ انسان تہِ مانن، طاقتور کتھ سپدٕنۍ چھِ شروٗع گژھان۔ پاک روح چھُ یتھ زٔمیٖنس پٮ۪ٹھ، تہٕ مےٚ زون یہِ زِ اگر بہٕ تٔمِس سۭتۍ سہمت روزٕ، تیٚلہِ ہٮ۪کہٕ بہٕ سُہ وٕچھِتھ یہِ سپدان زِ خۄدایَن یہِ میانہِ زندگی مُتعلق ترتیٖب چھِ بنٲومٕژ۔ مگر اسہِ چھُنہٕ یہِ کرُن زِ ہفتس منٛز اکہِ لٹہِ یا آتھوارِ صُبحس ییٚلہِ زن أسۍ عبادت کرُن محسوٗس چھِ کران، یہِ گژھِ تِژھ کٲم آسٕنۍ یۄس زن أسۍ کرو، کرو، کران روزو۔ یِتھ پٲٹھۍ دِمو أسۍ شیطانس مات، یہِ چھُنہٕ آسان۔ وُنہِ تہِ چھِ کینٛہہ موقعہٕ یِوان، رژھ کھنٛڈ کینٛہہ موقعہٕ، مگر مےٚ سۭتۍ ہیٚکہِ وُنہِ تہِ یہِ سپدِتھ۔ ییٚلہِ مےٚ پرٛچار کرُن شروٗع کوٚر تہٕ پٔتمہِ لٲنہِ منٛز چھِ پانٛژھ انسان بِہِتھ نیران، وۄتھان تہٕ نیران نٮ۪بر، تہٕ نیران چھِ نٮ۪بر۔ ساروی کھۄتہٕ گۄڈٕنِچ کتھ یۄس تُہنٛدِس کلس پٮ۪ٹھ بِہِتھ ناپاک روح چھُ، سُہ چھُ ونان، ژےٚ ووٚنُتھ تیُتھ کینٛہہ یُس نہٕ تِمن پسند اوس تہٕ تِم درٛاے نٮ۪بر۔ ہر لٹہِ ییٚلہِ دُشمن یُتھ کینٛہہ ؤنِتھ تُہنٛد یقین پھُٹراونٕچ کوٗشش چھُ کران، سُہ چھُ تۄہہِ رُکاونٕچ کوٗشش کران، بہادُر تہٕ مات دِنہٕ وول بٔنِتھ یہِ وننٕچ تہٕ کوٗشش کران چھُ زِ خۄدایَن چھا یہِ چٲنِس دِلس منٛز ترٛوومُت۔ دُشمن چھُ خوفہٕ ذٔریعہٕ اسہِ پٮ۪ٹھ قوبوٗ کرُن یژھان، مگر خۄدایَن چھَنہٕ اسہِ خوفٕچ روح دِژمٕژ، یُتھ زن سانٮ۪ن سارنٕے ہٕنٛدٮ۪ن ذہنن پٮ۪ٹھ یی حملہٕ کرنہٕ۔ یتھ زٔمیٖنس پٮ۪ٹھ یوٚتام نہٕ اسہِ عیسیٰ نِنہٕ یی، اسہِ پزِ تتھ مُتعلق سونٛچُن یہِ أسۍ سونٛچان چھِ۔ بیٚیہِ لٹہِ اگر تُہۍ کُنہِ تہِ خراب ذہنی حالاتن مُتعلق کشمکش ٲسِو کران، بِہِو پتھر تہٕ پانس سۭتۍ کٔرِو کتھ۔ پانس پرٛژھِو، بہٕ کیٛاہ چھُس یہِ سونٛچان؟ تۄہہِ ترِوٕ جلدی فِکرِ زِ کینٛہہ بُرٕ خیال چھِ آسان سانٮ۪ن خراب ذہنی حالاتن ہٕنٛدۍ ذِمہٕ دار۔ ییٚلہِ تہِ أسۍ رِشتن منٛز مسلہٕ چھِ آسان، تمیُک وجہ چھُ آسان تِم خیال یِم اسہِ کتھٕ بٔنِتھ ٲسہٕ کِنۍ چھِ نیران۔ مہربٲنی کٔرِتھ وٕچھِو مےٚ کُن تہٕ سوٗنٛچِو، مےٚ چھا امیُک ضروٗرت؟ یوٚدوَے تۄہہِ یہِ پسند چھُو نہٕ، بہٕ کرٕ پننہِ باپتھ امیُک پرٛچار۔ کولوسنس 3:12، مےٚ چھُ یہِ وعدٕ پسند تہٕ بہٕ چھَس آز یہِ یژھان بہٕ ہیٚچھناوٕ تۄہہِ اتھ مُتعلق۔ میانہِ سونٛچنہٕ حسابہٕ، یہِ بہٕ کینٛژن مِنٹن یتھ وعدس مُتعلق آز بہٕ تۄہہِ ونن واجیٚنۍ چھَسو، تُہنٛدِ باپتھ آسہِ سُہ یوٚتتھ سفر کرنُک اکھ وجہ۔ یوٚت یِنُک ییٚمہِ ہفتُک تہٕ تُہۍ ٲسِو مسیحس سۭتۍ زُوناوان۔ نوٚو جنم میوٗلوٕ تۄہہِ۔ آمیٖن۔ امہِ باپتھ بٔنِو تِہنٛدِ بیٚیہِ زِندٕ گژھنُک حصہٕ۔ تہٕ جنتی چیٖز ژھٲنٛڈِو، ییٚتہِ زن عیسیٰ وٕنکیٚس خۄدایس دٔچھِنہِ طرفہٕ بِہِتھ چھُ۔ بہٕ چھَس نہٕ یہِ مانان زِ اَمیُک مطلب گوٚو یہِ زِ اَسہِ چھُ دۄہہِ دۄہَس بِہِتھ روزُن تہٕ جنتَس مُتعلق چھُ سونٛچان روزُن، سۄنہٕ سٕنٛزن سڑکن، مۄختہٕ لٔگِتھ دروازن مُتعلق، کرشمٲیی اوٚبرٕ باپتھ تہٕ یکتار بجاوان جنتہٕ کٮ۪ن فرشتن باپتھ، واریاہ کینٛہہ، کُنہِ کینٛہہ باپتھ، بلکہِ اَسہِ چھُ سونٛچُن تَتھ زندگی باپتھ یۄس اَسہِ دِنہٕ باپتھ عیسیٰ موٗد۔ تِمو یُس قۭمتھ اَسہِ آزاد کرنہٕ باپتھ چُکوو، تِمو یُس قۭمتھ اَسہِ سانہِ زندگی باپتھ دیُت، تاکہِ أسۍ تُلو لطف تہٕ سکوٗن سان روزو، چاہے اَسہِ أنٛدۍ پٔکۍ کینٛہہ تہِ آسہِ سپدان۔ وۄمید کٔرِو زِ پرٛٮ۪تھ حالاتن منٛز کرو أسۍ پننِس پانس پسند، چاہے بیٚیو لوٗکو آسہِ کینٛہہ تہِ ووٚنمُت یا از تہِ آسن ونان، چاہے أسۍ پننہِ زانن والٮ۪ن لوٗکن برونٛہہ کنہِ آسو نہٕ کِہینۍ تہِ، مگر أسۍ آسو خۄداے سٕنٛدِ طرفہٕ دۄیہِ خٲر پرٛٲومٕتۍ انسان۔ خۄداے سُنٛد شُکریہ، یہِ زن أسۍ چھِ، اَسہِ چھُنہٕ بیٚیہِ سُنٛد ہیوٗ بننُک ضروٗرت کینٛہہ پٮ۪وان۔ ؤلِو وۄنۍ وٕچھو بیٛاکھ آیت، آیات 2۔ جنتی چیٖزن کُن دِیِو ظۄن، زٔمیٖن کٮ۪ن چیٖزن کُن نہٕ، بلکہِ جنتی چیٖزن کُن کٔرِو رجوع۔ میٲنۍ دُعا چھِ یہِ زِ خۄدا دِیہِ از میانٮ۪ن لفظن رۄتبہٕ، تہٕ بہٕ ہٮ۪کو یہِ تۄہہِ سمجھٲوِتھ، بیٚیہِ ٹی وی یَس پٮ۪ٹھ وٕچھن والٮ۪ن یا ریڈیو یا ٹیپس پٮ۪ٹھ بوزن والٮ۪ن، تۄہہِ سارنٕے ترِ فِکرِ زِ خۄدا چھُ سٮ۪ٹھاہ طاقتور۔ سُہ ترٛاوِ تُہنٛدِس ذہنس منٛز تیُتھ طاقت زِ تُہۍ سوٗنٛچِو زِ یہِ کِتھ کرو استعمال۔ تۄہہِ میلیو خطاب، کینٛہہ بناونٕچ قٲبلیت یۄس اَسہِ اندر چھِ۔ سۄ کٲم یۄس زن اکھ زوٚن چھُ ہٮ۪کان کٔرِتھ، اگر سُہ صحیح طریٖقہٕ سونٛچُن ہیٚچھِ۔ تُہُنٛد ذہن چھُ یوٗتاہ طاقتور زِ ییٚلہِ تہِ زانٛہہ تۄہہِ خۄدایس سۭتۍ پٔکِو تہٕ فٲصلہٕ کٔرِو، تَمیُک مطلب گوٚو، پنُن ذہن کٔرِو مضبوٗط تہٕ تَتھ پٮ۪ٹھ روٗزِو ہمیشہٕ ڈٔٹِتھ۔ تُہۍ چھِو یہِ بڑٕ جان فٲصلہٕ کران۔ تُہۍ چھِو یہِ فٲصلہٕ کران، ییٚمہِ باپتھ خۄدایَن چھُ ووٚنمُت زِ کانٛہہ تہِ ہیٚکہِ سُہ نِتھ، سُہ اِنسان بٔنِتھ، ییٚمِس زَن خۄداے سُہ سورُے دی، یہِ اکھ اِنسان یژھان چھُ، تہٕ تُہۍ بٔنِو اکھ پاک روح۔ واریاہ وِزِ چھُ اَسہِ پننِس حالس پٮ۪ٹھ أچھ پھِر تراوان تہٕ أسۍ چھِ خۄش یہِ کران۔ پوٚز چھَسو وَنان زِ مےٚ چھُنہٕ باسان زِ یہِ سپدِ زانٛہہ کالہِ مےٚ سۭتۍ۔ میون لۄکچار گُزریو واریاہ خراب تہٕ مےٚ اوس سماج کِس بٔنمِس طبقس منٛز جنم ہیوٚتمُت تہٕ میٲنۍ مٲلۍ مٲجۍ کوٚر مےٚ سۭتۍ بڑٕ بُرٕ ویوہار۔ گۄڈٕ گٔے میٲنۍ ترٛےٚ خانٛدر ناکامیاب تہٕ بہٕ ڈُبییَس قرضس منٛز۔ بس پننٮ۪ن مُصیبتن مُتعلق ونُن کٔرِو بنٛد، بلکہِ تِہنٛدٮ۪ن حلن مُتعلق ؤنِو، یُس زن خۄداے سٕنٛدِس وعدس منٛز چھُ۔ بہٕ چھَسو یہِ تۄہہِ وَنُن یَژھان، کانٛہہ تہِ کَرِ نہٕ تُہٕنٛدِ باپتھ۔ یہِ چھِ تِمو کَتھو منٛزٕ اَکھ، یۄس تۄہہِ فِکرِ چھِ تارٕنۍ۔ بیٛاکھ کانٛہہ ہیٚکہِ نہٕ تۄہہِ باپتھ یہِ کٔرِتھ۔ یہِ چھِ تِژھ کٲم، یۄس تۄہہِ پانَس خٲطرٕ چھِ کَرٕنۍ، پننہِ باپتھ۔ ییٚلہِ تُہۍ یہِ فٲصلہٕ چھِو کران، کاش مےٚ میلہِ ہے کانٛہہ فارمولا۔ مےٚ ووٚن خۄدایَس زِ سُہ ہاوِ ہے مےٚ، مےٚ کیٛاہ چھُ کرُن، بہٕ کیٛاہ کرٕ۔ بہٕ کِتھٕ سمجھاوکھ لوٗکھ زِ یوٚدوَے تِم صرف فٲصلہٕ کرن زِ کُنہِ تہِ چیٖز سۭتۍ ہیٚکِو فتح یاب سپدِتھ، زِ تِم ہٮ۪کن نہٕ سُہ سورُے کینٛہہ کٔرِتھ یہِ تۄہہِ تِمن ووٚنوٕ۔ اگر أسۍ ہٮ۪کو نہٕ تہِ کٔرِتھ یہِ أسۍ پانہٕ چھِ یژھان، مگر تہِ ہٮ۪کو کٔرِتھ یہِ خۄداے اَسہِ چھُ کرُن باپتھ ونان۔ أسۍ ہٮ۪کو پانس برونٛہہ کنہِ یِنہٕ واجٮ۪ن پرٛٮ۪تھ کُنہِ مُشکِلاتن مُقابلہٕ کٔرِتھ۔ یُتھ کیٛاہ چھُ آسان کٲنٛسہِ اِنسانَس منٛز؟ شاید کٲنٛسہِ باپتھ آسہِ یہِ ضروٗری پنُن رژھ کھنٛڈ وزن کم کرُن، تہٕ تِمن آسہِ نہٕ واریاہ لٹہِ تہِ کوٗشش کٔرِتھ کامیٲبی سپدان۔ تِم آسن ونان، "بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، مےٚ کٔر واریاہ کوٗشش، مگر مےٚ چھُنہٕ وزن کم گژھان۔ مےٚ چھِ سٮ۪ٹھاہ بۄچھِ لگان، بہٕ چھَس نہٕ فاقے روٗزِتھ ہٮ۪کان۔" پتہٕ چھِ تِم اکھ فٲصلہٕ کران۔ تہٕ تِمن سۭتۍ کتھ کرنہٕ پتہٕ چھُ یہِ پَے لگان زِ وۄنۍ چھِ حالات بدلان۔ تِم چھِ فٲصلس پٮ۪ٹھ ڈٔٹِتھ، تِمن چھُ پانس پٮ۪ٹھ یقیٖن، کانٛہہ فرق چھُنہٕ کوٗتاہ وق لگہِ، مگر بہٕ بناو پنُن جسم خوٗبصوٗرت آکارس منٛز۔ مےٚ کوٚر پکہٕ فٲصلہٕ، بہٕ کرٕ اتھ کتھِ پٮ۪ٹھ عمل۔ تِم چھِنہٕ یہِ ونان زِ بہٕ کرٕ رژھ کھنٛڈ کوٗشش، مگر مےٚ چھُ بٹوارِ ہٕنٛزِ تتھ پارٹی منٛز گژھنہٕ باپتھ کھوژُن یِوان، کیازکہِ یُتھُے تہِ بہٕ تِم مِٹھایہِ چھُس وٕچھان، مےٚ چھُ ہوش و حواس راوان۔ اوہ، پنُن پان سنبھٲلِو۔ یوٚدوَے تُہۍ أکِس گُلاب جامنس پٮ۪ٹھ فتح یاب سپدِو نہٕ، تیٚلہِ کِتھ کٔرِو شیطانس پٮ۪ٹھ قوبوٗ؟ ویسے پوٚز وَنو، ییٚلہِ تہِ زَن بہٕ سموس تہٕ برفی چھَس وٕچھان، مےٚ چھِ کم سے کم اکھ درجن کھیوٚن آسان۔ یہِ چھُنہٕ ضروٗری تُہۍ چھِو اکھ درجن اَمہِ باپتھ کھٮ۪وان زِ تۄہہِ چھُو پانَس ووٚنمُت آسان زِ تۄہہِ چھُو اکھ درجن کھیوٚن۔ میٲنۍ اکھ کتھ تھٲیِو یاد زِ یوٚدوَے تُہۍ یہِ فٲصلہٕ کٔرِو زِ تۄہہِ چھُو وزن کم کرُن تہٕ یہِ سمجھِو، یہِ گژھِ نہٕ رٲتنی منٛزٕے کم۔ ہر کانٛہہ چھُ دۄن دۄہن ڈٔٹِتھ روزان، پتہٕ زن کانٛہہ مسلہٕ چھُ یِوان، سُہ چھُ، وۄنۍ کیٛاہ کرٕ، وۄنۍ کیٛاہ کرٕ؟ بہٕ دِمو نہٕ تۄہہِ ییٚتہِ پٮ۪ٹھ ودان ودان گژھنہٕ۔ تُہۍ گٔژھِو ییٚتہِ پٮ۪ٹھ اکھ فتح یاب بٔنِتھ، ناکار سٕنٛدۍ پٲٹھۍ نہٕ، ہٲرمٕتٮ۪ن ہٕنٛدۍ پٲٹھۍ نہٕ۔ واریاہن کتھن باپتھ چھُ تۄہہِ منٛز واریاہن پکہٕ فٲصلہٕ کرُن۔ تۄہہِ چھُ یہِ فٲصلہٕ کرُن، ییٚمہِ وقتہٕ چھُ کرُن، بہٕ گژھٕ قرضہٕ نِش آزاد۔ مےٚ چھُ پنُن وزن کم کرُن۔ بہٕ کرٕ پنُن گرٕ ٹھیٖک ٹھاک۔ بہٕ کرٕ ہیٚچھُن شروٗع خۄداے سُنٛد وعدٕ۔ بہٕ تھاوٕ پنُن پان تہذیٖبس منٛز۔ عبادت کرنہٕ باپتھ تہٕ خۄدایس سۭتۍ وقت گُزارنہٕ باپتھ کوٚر مےٚ فٲصلہٕ۔ مےٚ کوٚر فٲصلہٕ زِ عیسیٰ یہِ مےٚ دِوناونہٕ باپتھ موٗد، بہٕ کرٕ سُہ سورُے حٲصِل۔ یوٚدوَے کانٛہہ سُہ حٲصِل ہیٚکہِ کٔرِتھ، سُہ کرٕ بہٕ۔ مگر یاد تھٲیِو زِ صرف شور کرنہٕ سۭتۍ سپدِ نہٕ کینٛہہ تہِ حٲصِل۔ اتھ خٲطرٕ پیٚیہِ سٮ۪ٹھاہ محنت کرٕنۍ۔ کینٛہہ وقت فاقے روزنہٕ باپتھ مٔرِو نہٕ تُہۍ۔ تُہۍ مٔرِو نہٕ۔ یوٚدوَے نرٮ۪ن زنٛگن دود کَرِوٕ، مٔرِو نہٕ کٲم کرنہٕ کہِ بوجہِ سۭتۍ۔ یہِ چھُ پوٚز۔ جویس، بہٕ ٲسٕس نہٕ اَمہِ باپتھ یور آمٕژ زِ ژٕ دِکھ مےٚ گرٕچ صفٲیی باپتھ کرٛکھ، مگر یاد تھٲیِو، اگر اَسہِ أنٛدۍ پٔکۍ ہر کانٛہہ چیٖز آسہِ خراب حالاتن منٛز، تیٚلہِ چھِ یہِ اَمِچ نِشٲنۍ زِ کانٛہہ بیٛاکھ چیٖز چھُ خراب حالاتن منٛز۔ سٲنۍ زندگی چھِ خراب حالاتن منٛز۔ مےٚ ؤنۍ پٔزۍ پٲٹھۍ بٔڑ کتھ، چھُنا؟ برونٛہہ کُن پکو۔ ڈٔٹِتھ تھاونہٕ آمٕتۍ ذہنہٕ کھۄتہٕ چھُنہٕ کینٛہہ تہِ فٲیدٕ مند بیٚیہِ کینٛہہ۔ از کٔرِو تُہۍ فٲصلہٕ زِ تُہۍ ہیٚکِو پننہِ زندگی منٛز کینٛہہ کٔرِتھ۔ از کٔرِو فٲصلہٕ، ییٚلہِ تُہۍ بُزرگ ٲسِو، تمہِ وقتہٕ آسہِ نہٕ کانٛہہ تہِ کتھ تُہنٛزِ پوٚت کالٕچ، ییٚمہِ باپتھ تۄہہِ پچھتاوُن پیٚیہِ۔ میٲنۍ اکھ کتھ تھٲیِو یاد، زندگی منٛز گٔے میٲنۍ شروٗعات بڑٕ خراب، مگر اند چھُم بڑٕ اصل۔ اگر خۄداے ییٚمہِ وقتہٕ مےٚ بُلایہِ، مےٚ سپدِ نہٕ کانٛہہ تہِ افسوٗس۔ کیازکہِ مےٚ چھِ یہِ پَے زِ بہٕ چھَس خۄداے سٕنٛدِ دۄیہِ خٲر تہٕ مہربٲنی سۭتۍ لوٗکن مدد کران۔ میٲنۍ زندگی چھِ باقین لوٗکن ہٕنٛز زندگی بہتر بناوان۔ امہِ کھۄتہٕ بہتر احساس کیٛاہ آسہِ؟ پنٕنۍ زندگی مہٕ کٔرِو برباد زِ تُہۍ چھِو اکھ پٔزیور انسان بنن وٲلۍ۔ اکھ کتھ تھٲیِو یاد زِ میانہِ خیال چھِ أسۍ کُنہِ وِزِ زیادٕ بولان۔ بہٕ چھَس پنُن وزن کم کرن واجیٚنۍ۔ بہٕ چھَس پنُن قرض والن وول۔ بہٕ چھَس یہِ کرن وول۔ بہٕ چھَس ہُہ کرن وول۔ بہٕ چھَس یہِ کرن وول۔ تُہۍ کیازِ چھِو نہٕ ٲس بنٛد کٔرِتھ اتھ پٮ۪ٹھ عمل کران؟ معٲفی دِیِو، میٲنۍ زبان پھسلے رژھ کھنٛڈ۔ مگر کیٛاہ یہِ چھُنا پوٚز؟ أسۍ چھِ ہر وقتہٕ تتھ مُتعلق ہر وِزِ ونان آسان، أسۍ یہِ کرن وٲلۍ چھِ، مگر کران چھِنہٕ کِہیٖنۍ۔ میون مانُن چھُ یہِ زِ اگر أسۍ کُنہِ وقتہٕ کانٛہہ کتھ پانس تہٕ خۄدایس درمیان تھاوو، تتھ کتھِ چھُ زیادٕ طاقت آسان۔ اسہِ پزِ پرٛارُن، تاکہِ کانٛہہ ونہِ، تۄہہِ منٛز چھُ پٔزۍ پٲٹھۍ بدلاو آمُت۔ واریاہن ہٕنٛزن زندگین منٛز چھُ تیُتھ کینٛہہ یتھ مُتعلق تِمن فٲصلہٕ چھُ کرُن۔ چاہے سُہ تُہنٛز أنٛدرِم شخصیت آسہِ، کیازکہِ ییٚتہِ چھا کانٛہہ تیُتھ شخص یُس زن تِہنٛدۍ جذبات چھِ چھۄکہٕ لد سپدان، ہر کُنہِ لۄکچہِ لۄکچہِ کتھِ باپتھ چھِ جل جل ناراض گژھان؟ کیٛاہ ییٚتہِ چھا کانٛہہ یِمو باپتھ پریشان؟ یوٚدوَے یہِ پوٚز چھُ، تیٚلہِ چھُ تۄہہِ فوراً فٲصلہٕ کرُن۔ بہٕ چھَس مسیحس منٛز خۄداے سٕنٛدِس مذہبس مُتعلق ہر کانٛہہ مُمکِن کِتاب پرن واجیٚنۍ۔ بہٕ پرٛاوٕ اَمِچ تعلیٖم زِ بہٕ چھَس خۄداے سٕنٛز اولاد۔ بہٕ چھَس خۄداے سۭتۍ محبتس منٛز تعلیٖم پرٛاوٕنۍ واجیٚنۍ۔ بہٕ چھَس پانس پٮ۪ٹھ یقیٖنس مُتعلق تعلیٖم پرٛاوٕنۍ واجیٚنۍ۔ تۄہہِ چھا پَے أسۍ کیٛاہ چھِ اکثر کران؟ أسۍ چھِ أکِس موضوعس پٮ۪ٹھ بیٚیِس موضوعس پٮ۪ٹھ وۄٹھ ترٛاوان۔ أسۍ چھِ مسیحس منٛز پانس پٮ۪ٹھ یقینٕچ شیٚچھ بوزان۔ آ، مےٚ توٚر فِکرِ خۄداے سُنٛد رحم۔ مسیحس منٛز پانس پٮ۪ٹھ یقین تھٲوِتھ، مےٚ چھُ باسان، واریاہ لٹہِ چھُ اسہِ تتھ پٮ۪ٹھ ڈٔٹِتھ پٮ۪وان روزُن۔ ییٚلہِ خۄدایَن مےٚ یہِ ہاوُن شروٗع کوٚر، مےٚ ٲس نہٕ یہِ تہِ پَے زِ سُہ چھُ مےٚ سۭتۍ محبت کران۔ مےٚ تٔر یہِ کتھ واریاہ کالہٕ پتہٕ فِکرِ، خۄدا چھُ مےٚ سۭتۍ محبت کران۔ بہٕ ٲسٕس لیکھان وعدن پٮ۪ٹھ، بہٕ ٲسٕس لیکھان کارڈن پٮ۪ٹھ، خۄدا چھُ مےٚ سۭتۍ محبت کران۔ اکہِ دۄہ زون سُہ مےٚ اچانک۔ تہٕ مےٚ زون سُہ۔ کانٛہہ تہِ ہیٚکہِ نہٕ سُہ ژوٗرِ نِتھ، کیٛازِکہِ سُہ چھُنہٕ میٲنِس دٮ۪ماغس منٛز، سُہ چھُ میٲنِس دِلس منٛز۔ یہِ چھُ تۄہہِ تام، تُہۍ کوٗتاہ روٗزِو خۄدایَس تابع، تہٕ تُہُنٛد خیال کِتھۍ آسن، تَمہِ طریٖقہٕ بَنہِ تُہٕنٛز زِندگی۔ تۄہہِ چھُو ضروٗرت سونٛچنُک، جان جان سونٛچنُک۔ تۄہہِ چھُو تیُتھُے سونٛچُن، یُتھ خۄدا چھُ سونٛچان، تہٕ تَسٕنٛدِس وعدس پٮ۪ٹھ چھُ یقیٖن تھاوُن۔ تۄہہِ چھا پَے، سون دُشمن شیطان چھُ سٲنۍ خیال وۄتلاوان۔ سُہ چھُ یژھان أسۍ کرو تس پٮ۪ٹھ یقیٖن۔ أسۍ ہٮ۪کو یا تس پٮ۪ٹھ یقیٖن کٔرِتھ، یا ہٮ۪کو تسٕنٛدۍ منصوٗبہٕ تباہ کٔرِتھ تہٕ تس پٮ۪ٹھ فتح پرٛٲوِتھ پاک روح سٕنٛدِ ذٔریعہٕ، بیٚیہِ خۄداے سٕنٛدِ ذٔریعہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔